فرمان اُمتٕچ موج ییٚلہِ تشریف رسول کریم صلی اللہ علیہ وسلم۔ یُتھُے رسول کریمو تشریف اوٚن، مےٚ کوٚر عرض، میانہِ سردار، میانہِ شریک حیات، یا رسول اللہ صلی اللہ علیہ وسلم، ییٖتیٛاہ آسمانس منٛز تارک، یِم تابان، یِم چمکان، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٖژاہ نیکی آسہِ نہٕ کٲنٛسہِ چٲنِس صحابی سٕنٛز۔ رسول اللہ صلی اللہ علیہ وسلم فرمو پننہِ گھر واجنہِ، اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمو، اے عائشہ، فاروق اعظم سٕنٛز نیکی چھِ آسمان کٮ۪ن تارکن برابر۔ کتھ برابر؟ آسمان کٮ۪ن تارکن برابر۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا دٔپِن مخاطب در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، ٹاٹھہِ نبی، میٲنِس مٲلۍ سُنٛد نیکین ہُنٛد حال کیٛاہ چھُ؟ ابوبکر صدیق سُنٛد نیکین حال کیٛاہ چھُ؟ لیکن رسول کریمن کیٛاہ دیُتُس اورٕ واپس جواب؟ فرمونس، اے عائشہ صدیقہ، وَن بہٕ وَنَے، فاروق اعظم سٕنٛز تمام زندگی ہٕنٛز نیکی۔ کم؟ فاروق اعظم سٕنٛز تمام زندگی ہٕنٛز نیکی سیدنا صدیق اکبر سٕنٛز أکِس نیکی برابر۔ تیٚلہِ کیٛاہ آسہِ عالم سیدنا صدیق اکبر سُنٛد نیکین ہُنٛد؟ ییٚتہِ فاروق اعظم زندگی تمام نیکی یَتھ طرف جمع، یورٕ چھِ اَکٕے نیکی وسان سیدنا صدیق اکبر سٕنٛز، تَتہِ چھِ سیدنا صدیق اکبر سٕنٛز سۄ نیکی تہِ اعلیٰ، سۄ نیکی تہِ درجہِ پٮ۪ٹھ اعلیٰ۔ حضرت ابابکر صدیق رضی اللہ تعالیٰ۔ مگر میانیو جوانو، میانیو بزرگو، دوستو، یہِ گوٚو اَکہِ نیکی ہُنٛد عالم۔ تہٕ یِم زندگی منٛز نیکی آسہِ کٔرمٕژ سیدنا صدیق اکبر، تمیُک عالم کیٛاہ آسہِ؟ یُتُے یوت نہٕ کینٛہہ، بلکہِ بزرگو، دوستو، رسول اللہ صلی اللہ تعالیٰ سٕنٛز نیکین ہُنٛد عالم کیٛاہ آسہِ تیٚلہِ اَتہِ؟ یہِ گوٚو أکِس یار سُنٛد نیکین ہُنٛد عالم، یہِ گوٚو دوٚیمِس یار سُنٛد نیکین ہُنٛد عالم، لیکن رسول کریم سُنٛد نیکین ہُنٛد عالم کیٛاہ آسہِ تیٚلہِ تَتہِ؟ مگر یُتُے یوت نہٕ کینٛہہ، اَمہِ سۭتۍ چھُ یہِ تہِ معلوٗم سپدان کہِ رسول کریم چھُ پننِس یار سُنٛد نیکین ہُنٛد حال تہِ زانان، رسول کریم چھُ فاروق اعظم نیکین ہُنٛد تعداد تہِ زانان، رسول کریم صلی اللہ علیہ وسلم چھُ تارکن ہُنٛد تعداد تہِ زانان۔ اوے ووٚن عائشہ صدیقس، اے عائشہ صدیقہ، فاروق اعظمس کیٛاہ تارکن برابر نیکی؟ گویا کہِ نبی چھُ زانان تارکن ہُنٛد تعداد تہِ، نبی چھُ زانان فاروق اعظم نیکین ہُنٛد حال تہِ زانان، فاروق اعظم نیکین ہُنٛد تعداد تہِ زانان جناب محمد رسول اللہ۔ فرموس، اے عائشہ صدیقہ، فاروق اعظم سٕنٛز ساری زندگی ہٕنٛز نیکی ابوبکر صدیق سٕنٛز اَکے نیکی برابر۔ مگر سون اعتقاد چھُ یِہوٚے، سون اعتقاد اہل سنت والجماعتُک اعتقاد چھُ یِہوٚے، آسمان ٲسۍتن، تارک ٲسۍتن، زمین ٲسۍتن، یُتُے یوت نہٕ کینٛہہ، بلکہِ کرسی ٲسۍتن، تمام مخلوقات چھُ رسول کریم وٕچھان مثلِ ہتھیلی پٲٹھۍ، یِتھ کٲٹھۍ اَتھس منٛز چھِنا وٕچھان، نبی کریمس اوس سورُے اَتھس منٛز اَتھِ یِوان۔ اوے تہِ ٲسۍ رسول کریم غایبانہٕ جنازٕ پران۔ جنازٕ خٲطرٕ چھُ شرم، میت گژھِ نہٕ بُتھِ کنہِ۔ سون اعتقاد چھُ نہٕ، أسۍ چھِنہٕ پران غایبانہٕ جنازٕ۔ نہ۔ کیازِ رسول کریم ٲسۍ غایبانہٕ جنازٕ اَوٕ موٗجوٗب پران، تِمن ٲسۍ رسول کریمس دستِ مُبارکس منٛز کیٛاہ میت أتھۍ یِوان۔ ییٚلہِ نہٕ میت